ناظریٖن، السلام علیکم۔ مےٚ چھےٚ وۄمید تمام یار دوست آسن ٹھیٖک، یِم یہِ سٲنۍ چینل وٕچھان چھِ، یَتھ ناو اوس آز تام کشمیٖری آل is well. اَمہِ اَپور روزِ نہٕ اَتھ یہِ ناو تہِ کینٛہہ، تِکیٛازِ یَتھ چینلہِ چھِ وٕنکہِ پٮ۪ٹھ مان ژٕ وۄنۍ کَرٕ بہٕ اَتھ الوداع۔ الوداع کَرٕ ہا نہٕ بہٕ اَتھ چینلہِ کینٛہہ، تِکیٛازِ تمامو یارو دوستو یِم مےٚ سۭتۍ پَکان ٲسۍ، تِمو دیُت، تِمو ترٛوو ساتھ اَڑٕ وَتے۔ تہٕ وۄنۍ اوس مےٚ بہٕ چھُس تمامن یارن دوستن ونان، تِکیٛازِ اگر میانہِ طرفہٕ کٲنٛسہِ بٲیِس، کٲنٛسہِ ماجہِ بیٚنہِ، یہِ مےٚ وٕچھان ٲسۍ، میانہِ طرفہٕ آسہِ کانٛہہ غلطی گٔمٕژ، تَتھ دیٖزیو مےٚ معٲفی۔ یہِ اوس أزکُے تام یہِ سون چینلہِ ہُنٛد لاسٹُک پروگرام۔ بہٕ چھُس تمامن منٛگان معٲفی، تِکیٛازِ اَتھ چینلہِ منٛز ٲسۍ أسۍ وٕنکیٚس پرٛزنٹس منٛز نفر پانٛژھ، اکھ ٲسۍ أسۍ شوٗٹر زٕ، بیٚیہِ ٲسۍ أسۍ فی الحال أسۍ مٲلِک ہتہٕ ترٛےٚ، یِم اَتھ منٛز کٲم ٲسۍ کران۔ اگر وۄنۍ کٲنٛسہِ آسہِ سانہِ طرفہٕ کانٛہہ اِزا ووتمُت، بہٕ چھُس پننٮ۪ن بایَن ہٕنٛدِ طرفہٕ تٔمِس معٲفی منٛگان۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ حوٲلِتھ۔